ٲسۍتن یا ناخۄش، مجھے ان چیزوں کی پرواہ نہیں، مےٚ گژھِ رٲضۍ گژھُن محمد رسول اللہ۔ میرے جوانوں، میرے بزرگوں، خیال رکھیے، نیٖرتو اتھ بازرن منٛز، معٲفی گژھِ مےٚ، نیٖرتو اتھ بازرن منٛز، سانٮ۪ن بیٚنٮ۪ن ہٕنٛدۍ پلوٕچ حالت وٕچھِتھ چھُ شیطان تہِ سرنِگو۔ سانٮ۪ن نوجوانن ہٕنٛدۍ ژھیٚنمٕتۍ پلو لٲگِتھ چھُ شیطان تہِ سرنِگو۔ شیطان تہِ شرمن۔ بہٕ چھُسو دپان، جوان راتھ کیٛاہ دوٚپُن، از معاشرٕ چھُنا یُتھُے۔ کیٛاہ ونان، کیٛاہ ونان؟ از معاشرٕ چھُنا یُتھُے، معاشرس منٛز چھُ پٮ۪وان پکُن۔ مگر تۄہہِ کرو گُزٲرِش، تۄہہِ نوجوانن کرو گُزٲرِش، تُہۍ تہِ ییٚلہِ کالج گٔژھِو، کلس تھٲیزیو ٹوپہِ ہنا، پتلوٗن شٲٹ لٲگنس چھُنہٕ پرواے کینٛہہ، مگر ژھیٚنمٕتۍ نہٕ کینٛہہ۔ کلس ییٚلہِ تھٲیِو ٹوپہِ ہنا، پتہٕ ونِوٕ کانٛہہ، او مولانا بن گیا، مولوی صٲب چھُ بنیومُت، ہتا پکھ ماڈرن دُنیا سۭتۍ سۭتۍ، ؤنۍزٮ۪کھ، اترکت سنت حبیبی لہؤلاء الحمقیٰ، یِم چھِ بے وقوف، بہٕ ترٛاوا سنت محمد رسول اللہ۔ وۄنۍ چھا دیٖندارنٕے تِہُنٛد ڈریس رٹُن؟ تُہۍ چھِوا سٲری حٲضِر؟ دیٖندارے رٹنا تِہُنٛد ڈریس۔ ارے ان کے پاس ہے کیا؟ ان کے پاس ہے کیا؟ اگر وہ کہیں گے آپ کے پاس کیا ہے تو فخر سے کہنا دامان محمد رسول۔ پننِس پانس منٛز کٔرِو تُہۍ گۄڈٕنیتھ نا سیلف کانفیڈنس پٲدٕ۔ مغربُک اثر گژھی نہٕ ژےٚ ختم کرُن کینٛہہ، مغربُک تاثیر گژھی نہٕ ژےٚ ختم کرُن کینٛہہ۔ You have not been created to accept the effect of universe. You are the ummati of Prophet. You have to give your effect and contribution to the ummah. ژےٚ چھُے نہٕ کٲنٛسہِ ہُنٛد اثر رٹُن کینٛہہ، ژےٚ چھُے اُمتس اثر عطا۔ ثنا خان ٲس بالی وُڈ ایکٹریس، ہیٖرویِن ہسا ٲس ثنا خان۔ تٔمۍ کوٚر مُفتیَس أکِس سۭتۍ خانٛدر اورٕ۔ تۄہہِ آسہِ وٕچھمُت فیس بُکس پٮ۪ٹھ، کٔمِس سۭتۍ کوٚرُن؟ نہ، تُہۍ نے چھِو وَنٲنی۔ ہیٖرویِن تہٕ مُفتیَس کیٛاہ واٹھ؟ تٔمِس پرٛژھُکھ، ژٕے وَن تہٕ گۄڈٕ اَتھ واٹھ۔ دوٚپنَس، کِہیٖنۍ نہٕ یہِ دُنیا۔ دوٚپَس، تَتہِ تیٚلہِ؟ دوٚپنَس، مےٚ کھیوٚو سورُے، مےٚ روٚب سورُے، مَزٕ آوُم تَنہٕ یَنہٕ مےٚ نبی صٲبٕنۍ سۄنت لٲگۍ پاوٕنۍ۔ مےٚ دوٚپُس، تیٚلہِ کَتھ چھَکھ یِمَن ٹوپِلَن کَران طنز؟ یِمَن گٔے وُمبٕر یِم ویٚچھِ ویٚچھِ ٹوپہِ لٲگِتھ، ژےٚ کیٛاہ پَتہ چھےٚ یِہِنٛدٮ۪ن پھٮ۪رنَن أنٛدٕرۍ کِنۍ کُس سکوٗن چھُ آسان؟ ژےٚ کیٛاہ پَتہ چھےٚ یِمَن مَتٮ۪ن پٔتۍ کِنۍ کیٛاہ سکوٗن چھُ آسان؟ تیٚلہِ دوٚپُن، یِم چھِ آسان یدِ بیضا، یدِ بیضا چھِ یِہِنٛدٮ۪ن اَتھَن منٛز آسان۔ یِم یوکُن، یِمَن چھُ سکوٗن أنٛدرٕ آسان۔ یِمَن چھُ کَتہِ سکوٗن آسان؟ اَوَے فرماوان حذیفہ، دوٚپُن، اترکت سنت حبیبی لہؤلاء الحمقیٰ۔ بہٕ ترٛاوا یِمَن بے وقوفَن خٲطرٕ طریٖقے محمد رسول اللہ۔ مےٚ پٮ۪وان یاد سیدنا بایزید بسطامی رحمت اللہ تعالیٰ علیہ، ؤلین منٛز بوٚڑ ؤلی، عٲرفن منٛز بوٚڑ عٲرف۔ گۄڈٕ بوٗزِو شان تہِ کیٛاہ ٲسٕس۔ دَپان اَکہِ دۄہ گوٚو اکھ نوجوان أکِس کورِ پٮ۪ٹھ عاشق، أمِس گوٚو دِلس منٛز راے، بہٕ کرٕ ہا أمِس سۭتۍ نکاح۔ سُہ گوٚو أمِس جوان سال کورِ نِش، دوٚپُن، کوٗری، بہٕ چھُس یژھان ژےٚ سۭتۍ نکاح کرُن۔ لڑکی دوٚپُس، مےٚ چھُکھ نہٕ پسنٛدٕے، بہٕ کرٕ نہٕ ژےٚ سۭتۍ نکاح کینٛہہ۔ مگر جوانس چھُ غٲلب گوٚمُت پیار، جوانس چھُ غٲلب گوٚمُت جنوٗن۔ یہِ لاریو پیٖرس نِش۔ پیٖر چھُ شی پیٖر۔ تفسیٖرس منٛز چھُ آمُت مُفسِر اکھ لیکھان، دپان، یہِ ہسا اوس شی پیٖر۔ لاریو شی پیٖرس۔ دوٚپنس، اتہِ دِتو پیالہِ منٛز تیُتھ، سۄ گژھِ راتس بے قرار گژھٕنۍ میٲنِس عشقس۔ شیَن دوٚپُس، مےٚ کٔر وُمرِ یِژٕے یوت کٲم۔ نہ، تُہۍ نے چھِو سبحان اللہ کران۔ شیَن کیٛاہ بیٚیہِ کٲم؟ ہا؟ دوٚپمَس، یہِ گٔے میٲنۍ کٲم۔ دوٚپمَس، ژٕ وَن تہٕ کَرُن کیٛاہ چھُ؟ دوٚپمَس، اَن سا ژٕ قلم تہٕ کاکد۔ دوٚپمَس، شی پیٖرن ییٚلہِ تٲویٖز مۄکلو لیکھِتھ، دوٚپمَس، یَتھ چھُ وۄنۍ ناو تہِ لیکھُن۔ چھُنہ لیکھُن؟ کٔمِس چھُ اٹیک چلان؟ وۄنۍ کٔمۍ لیوٚکھُن ناو؟ ہاے، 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 ہاے۔ ییٚلہِ کورِ ہُنٛد ناو مۄکلووُن لیکھِتھ، وَن سا ماجہِ ہُنٛد ناو، ماجہِ ہُنٛد ناو، وَن سا ایڈریس۔ دوٚپمَس، بِستام۔ أمِس پیوٚو قلم اَتھٕ منٛز ؤتھۍ۔ دوٚپُن، پیٖر لیکھُن ناو۔ دوٚپنَس، او جواب دِیِو، کٕہٕنۍ پیٖر نہ ہیٚکہِ نہٕ أمِس جود کٔرِتھ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، تَتہِ چھُ بسان تَتھ شہرَس منٛز بایزید بسطامی، جہاں ولی رہتا ہے، ان لوگوں پر جادو اثر نہیں کرتا ہے۔ کوئی اثر۔ مےٚ دوٚپ، بایزید بسطامی، اثر تہِ گوٚو پوٚزُے تہٕ مگر یوٗتاہ۔ ولایت تہِ گٔے پوٚزُے تہٕ مگر ییٖژاہ۔ تھزر تہِ گوٚو پوٚزُے تہٕ مگر یوٗتاہ۔ بجر تہِ گوٚو پوٚزُے تہٕ مگر یوٗت زیادٕ۔ دپان بایزید، پہلے میرے بارے میں سن لے، بہٕ اوسُس پٔزۍ پٲٹھۍ دیوانہٕ گوٚمُت بطریقۂ محمد رسول اللہ۔ بایزید بسطامیَس چھُ اَکہِ دۄہ خیال دِلس منٛز یِوان، دوٚپُن، بہٕ کھٮ۪مہٕ ہا خربوز۔ چھُنہ مزٕ وۄتھان أنٛدرٕ دِلس، بہٕ کیٛاہ کھٮ۪مہٕ ہا؟ دوٚپُن یِمن، دوٚپنکھ، ہتا مےٚ خٲطرٕ أنۍتو خربوز۔ یِمو دوٚپُس، نو پرابلم، یہِ گٔے سٲنۍ کٲم۔ مُریٖدو اوٚن خربوز، بایزید بسطامی چھُ خربوزس گٲنٛٹس وٕچھان۔ دوٚپُس، بب کھیٚیِو، یہِ گوٚو قلم، یہِ گوٚو پلیٹ، کھیٚیِو۔ بایزید بسطامی چھُنہٕ کھٮ۪وان۔ دپان، ییٚلہِ گھنٹہٕ کھنٛڈ گوٚو، مُریٖدو دوٚپ، سانہِ پیٖرٕ، تُہۍ کیٛازِ نہٕ تناوُل کران؟ سانہِ مُرشِد، تُہۍ کیٛازِ نہٕ تناوُل کران؟ اشراقا تجھے ہم دست مبارک اندر، مگر پریشٲنی گٔیم یِژٕے یوت، مےٚ چھُنہٕ معلوٗمٕے نبی صٲبن چھا بۄنمہِ اندٕ خربوز ژوٚٹمُت کِنہٕ ہیٚرمہِ اندٕ۔ میں خربوز نہیں کھاؤں گا کیونکہ مجھے حضور کی ادا معلوم نہیں ہے۔ اور لوگو، حضور سے تعلق کیجیے، زندگی کا سکون واپس آ جائے گا۔ حضور سے محبت کیجیے، زندگی کا سکون آ جائے گا۔ جوانوں، مصطفیٰ کی سنتوں کو اپنائیے، زندگی میں سکون آ جائے گا۔ حضور کے طرز زندگی اور اداؤں پہ قربان ہو جائیے، زندگی میں سرور آ جائے گا۔ یارانِ نبی دپان، دوٚپُن، اَسہِ چھُ سکوٗن تیٚلہِ میلان ییٚلہِ أسۍ پکو بر ادائے محمد رسول اللہ۔ سمجھ چھا کتھ میٲنۍ یِوان کِنہٕ نہ؟ بس نبی پاکن ہٕنٛز ادا۔ سانٮ۪ن گرن منٛز کۭژاہ لڑایہِ چھِ آز کل؟ شُمار چھِ حض کانٛہہ؟ تتھ کیٛاہ چھُ وجہ؟ تتہِ تہِ چھُ فقدان، نبی رحمت علیہ الصلوۃ والسلام ہٕنٛز زندگی چھنہٕ اڈاپٹ آمٕژ۔ حضور سٕنٛز زندگی نِش چھُ انسان غٲفِل گوٚمُت، یہِ چھُ دوٗر گوٚمُت۔ ییٚلہِ دوٗریو، أمِس چھُنہٕ سکوٗنٕے۔ اَسہِ چھُ عادت اَتہِ ہن، أسۍ چھِ زیادٕ بوزان عظمتٕکۍ، شانٕکۍ واز، مگر سیرت رسول بوزُن چھِ أسۍ کمٕے پہم گوار کران۔ تَمہِ سۭتۍ چھُ وجہ اہلِ سنتٕچ تمام رعایا چھِ وٕنکٮ۪ن دیٖنہٕ نِش دوٗر سپدان۔ چھا صحیح کِنہٕ نہ؟ اَسہِ چھُ ٹٲٹھِس نبی سٕنٛز زندگی گُزراوٕنۍ۔ یہِ چھُ باسان پانس مشقت پہمتھ، ہسا یہِ چھُ سختی پہم، مگر سختی چھنہٕ کینٛہہ، یِہوے چھُ سکوٗن۔ نبی پاکن فرمو، "الدنیا سجن المؤمن"، دنیا چھُ مومن سٕنٛدِ خٲطرٕ قٲد خانہٕ، "وجنت الکافر"، یہِ چھُ کٲفر سٕنٛدِ خٲطرٕ جنت۔ مےٚ دوٚپ، میانہِ محبوب، مومن سٕنٛدِ خٲطرٕ کمہِ آیہِ چھُ یہِ قٲد خانہٕ؟ دوٚپُن، گۄڈٕ پیٚیی ژےٚ سمجھُن قٲد خانہٕ ونان کس چھِ۔ گۄڈٕ پیٚیی ژےٚ سمجھُن قٲد خانہٕ ونان کتھ چھُ۔ محبوب، کتھ چھِ قٲد خانہٕ ونان؟ جیل چھِ ونان تٔتھۍ، تتہِ چھُنہٕ پنُن چلان کینٛہہ۔ تتہِ چھُ قٲد خانکُے چلان، وۄتھُن چھُ قٲد خانہٕ کہِ قانوٗن مُطابق، بِہُن چھُ قٲد خانہٕ کہِ قانوٗن مُطابق، کھیوٚن چھُ قٲد خانہٕ کہِ۔ نہ حض ؤنِو سٲری، یہِ مہٕ کٔرِو۔ کمہِ سۭتۍ؟ قانوٗن مُطابق۔ چیوٚن چھُ قٲد خانہٕ کہِ، زبان مہٕ زٲیِو، قٲد خانہٕ کہِ قانوٗن مُطابق۔ سورُے چھُ کرُن قٲد خانہٕ کہِ قانوٗن مُطابق، تیٚلہِ چھُ سُہ قٲد آسان۔ مےٚ دوٚپ، میانہِ نبی، تہِ چھم پَیی، تہٕ مگر اَسہِ مومِنن کیٛاہ گوٚو؟ دوٚپُن، قٲد خانہٕ مُطابق چھِ پٮ۪وان جیلرٮ۪ن، قٲد خانہٕ والٮ۪ن زندگی گُزراوٕنۍ، تیٚلہِ گٔے تِم قٲد خانہٕ۔ یہِ دُنیا چھُ چانہِ خٲطرٕ قٲد خانہٕ، کیونکہ یہاں پر تیری کوئی مرضی نہیں چلے گی، جو چلے گا بس مصطفیٰ کی مرضی چلے گی۔ آز چھنہٕ چٲنۍ چلہِ نہٕ کینٛہہ۔ وۄنۍ اگر ژےٚ پنٕنۍ بیٚنہِ دپی مہراز چھُکھ بنیومُت، یتھ متھ رژھ کھنٛڈ مٲنٛز۔ نہ، یِم ترٲیِو یِم اتھٕ یَلہٕ تہٕ بوٗزِو کتھ، کٔرِو سٲری یا رسول اللہ۔ یتھ منٛز رژھ کھنٛڈ مٲنٛز، دٔپِس بیٚنی کیٛاہ وجہ؟ دپی دُنیا چھُ کران اکھ دۄہ چھُ یُتُے یاتن، دٔپِس بہٕ متہٕ ہا ضروٗر، مگر کر کیٛاہ، بہٕ چھُس قٲد خانس۔ کر کیٛاہ، بہٕ چھُس قٲد خانس منٛز۔ سۄ دپی کیٛازِ؟ دپی ییٚتہِ چھُ تیُتُے یوت چلان، یہِ فرمایہِ محمد رسول اللہ۔ پتہٕ وٕچھ زِ صُبحن کوٗتاہ مزٕ یی، صُبحن کوٗتاہ سکوٗن یی، صُبحن کوٗتاہ اطمینان یی۔ ییٚلہِ پننِس دِلس ونکھ، دِل دپی مُبارک بننے، مُبارک بننے۔ ژےٚ گوٚوُے رٲضۍ محمد رسول اللہ۔ پتہٕ ییٚلہِ زٕ ترٛےٚ دۄہ خانٛدرس گژھنَے، پتہٕ یِن ماسہٕ پۄپھٕ وۄپھٕ تمام، دپنس، "ہے، ژےٚ کیٛاہ پتہ چھُے، اسہِ کیٛاہ چھُ سُہ نیٚچوٗ؟" تٔمۍ مٔژھ نہٕ تمہِ دۄہ مٲنٛزٕے۔ مےٚ دوٚپ، تۄہہِ تہِ لٲگوٕ تعریٖف کرٕنۍ۔ ہاے، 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 تھدِ کٔرِو سبحان۔ دوٚپُن، یہِ دۄہ گُزرنہٕ پتہٕ باسیو اسہِ تہِ پٔزۍ پٲٹھۍ چھُ یہِ قٲد خانس منٛز مردِ مومن۔ کبھی زندگی میں اس کو کرو نا اڈاپٹ، تو کیا ہوتا ہے؟ یہِ چھا اکھ دۄہ یِتھُے آسان، یہِ چھا چلان؟ زندگی گُزراو پننہِ قٲد خانہٕ مُطابق۔ توجہ سوٗزِو۔ صُبحن ؤتھۍ زِ سُلے، نِندٕر دپی، دِل دپی، مہ وۄتھ، ژٕ ؤنۍ زِ ژٕ کُس گوٚوُکھ؟ ہاے ہاے، محبت سے کہیے سبحان اللہ۔ صُبحن ؤتھۍ زِ سُلے، نِندٕر دپی، مہ سا وۄتھ۔ ژٕ ؤنۍ زِ کیٛازِ سا کیٛاہ کیٛاہ دپی، اورٕ چھُے تُرُن آب، سرد آب۔ ژٕ ؤنۍ زِ آب کیٛاہ کرِ بدنس؟ کیونکہ یہاں تیری رائے نہیں، مصطفیٰ کی رائے چلتی ہے۔ ہاے ہاے ہاے، علمدارن کیٛاہ ووٚن؟ دوٚپُن، سۄنَے مۄل چھُے سنت وقتن، تیٚلہِ کم بختن نِندٕر پیٚیے۔ سۄنَے مۄل چھُے سنت وقتن، تیٚلہِ کم بختن نِندٕر پیٚیے۔ یِم تیار روٗدِس پانٛژن وقتن، تِمن تتہِ سۄنہٕ سُنٛد تاج مۄختہٕ ژھیٚیے۔ اَن اَسہِ کیٛاہ کرِ صُبحٕچ نِندٕر؟ ہمیں کیا صبح کا ٹھنڈا پانی کرے گا؟ اَسہِ گژھِ معموٗل آسُن کہِ میٲنۍ نبیَن چھُ ووٚنمُت، الصلاۃ خیر من۔ عبداللہ بن عمرس متعلق آو نبی پاکس پرژھنہٕ، دوٚپُس، یا رسول اللہ، چٲنۍ کیٛاہ راے، چٲنۍ کیٛاہ راے؟ ابن عمرس متعلق دوٚپنس، بہتریٖن جوان چھُ، رُت جوان چھُ، کاش تہجد پرِہے۔ کاش۔ حضوٗرن فرموو، یا رسول، أمِس مُتعلق کیٛاہ چٲنۍ راے؟ دوٚپُن، ہے، کلاس چھُ یہِ، یہِ چھُ A1 نفر، مگر کاش یہِ تہجد پرِ۔ تُہۍ کھٔتِو نِندٕر ییٚمہِ اَندٕ کِنۍ۔ تُہۍ چھِوا سٲری حٲضِر؟ فرمووُن، یہِ چھُ بہتریٖن نفر، مگر سٲری ؤنِو، کاش یہِ۔ یہِ ما چھُ وۄنۍ ضروٗری؟ یہِ ووٚن نبی صٲبن یِہوٚے، کاش تہجد تہِ پرِ۔ عبداللہ بن عمر دپان، ییٚلہِ مےٚ کنن گٔیہِ آواز، محبت سے کہیے سبحان اللہ۔ عبداللہ بن عمر دپان، ییٚلہِ مےٚ کنن گٔیہِ آواز، نبیَن چھُ ووٚنمُت کاش۔ ییٚلہِ مےٚ یہِ کنن گٔیہِ آواز، نبیَن چھُ ووٚنمُت مےٚ کاش۔ مےٚ دوٚپمَس، میانہِ نبیو، وۄنۍ ہیٚکہِ زُو نیٖرِتھ، مگر تہجد ہیٚکہِ نہٕ پٮ۪تھ کینٛہہ۔ ہتا میانیو عزیزو، میانیو جوانو، ان غلاموں سے پوچھیے، اسہِ چھُ گۄناہ کٔرۍ کٔرۍ وۄنۍ تیوٗت بدن گوٚمُت گۄناہن منٛز گیٖر۔ وۄنۍ اگر نماز پیٚیہِ، اسہِ چھُنہٕ وۄنۍ باسٲنی۔ تُہۍ چھِوا ییٚتہِ حٲضِر؟ وۄنۍ اگر غلط کامہِ گٔے، اسہِ چھُنہٕ وۄنۍ باسٲنی۔ اگر غٲر کورٮ۪ن پٮ۪ٹھ بد نظری گٔے، اسہِ چھُنہٕ باسٲنی۔ صدا افسوس تٔمِس نوجوانس، ییٚمِس غٲر کورِ پٮ۪ٹھ بد نظر پیٚیہِ، پتہٕ تہِ چھُس شامن بتہٕ یِوان کھٮ۪نہٕ۔ اگر دپیم مولانا کیٛاہ، بہٕ چھُسس دپان، اگر مول مری شامن یی یا بتہٕ کھٮ۪نہٕ؟ دپان نہ۔ اگر بیٚنہِ مری شامن یی یا بتہٕ کھٮ۪نہٕ؟ دپان نہ۔ مےٚ دوٚپمس، آز کِتھ پٲٹھۍ آوٕے بتہٕ کھٮ۪نہٕ؟ آز چھُنہٕ مول گُزریومُت، آز چھُ چون ایمان گُزریومُت۔ از چھُ چون ایمان گُزریومُت۔ از چھُ چٲنِس ایمانس درٛامُت جنازٕ۔ کاش دِلس منٛز یہِ سوٗنٛچمُت آسس، از یۄس سۄ محبوبہ بنٲومٕژ ٲس، سۄ دپی مےٚ کُن کیٛازِ چھُکھ نہٕ وٕچھان؟ دٔپِس کر کیٛاہ، بہٕ چھُسے نا قٲد گوٚمُت۔ سۄ دپی کتھ جیلس منٛز؟ دٔپِس جیل خانس چھُ ناو مدیٖنہٕ تہٕ جیلرس چھُ ناو محمد رسول اللہ۔ سُہ ییٚمہِ آیہِ دپٮ۪م نظر تُل، سُہ ییٚمہِ آیہِ دپٮ۪م نظر تُل، بہٕ چھُسے تمے آیہِ نظر تُلان۔ سُہ ییٚمہِ آیہِ دپٮ۪م نظر تراو، بہٕ چھُسے تمے آیہِ نظر تراوان۔ مےٚ چھُے نا وعدٕ کوٚرمُت، بہٕ کرٕ بس تی یہِ فرمایم محمد رسول اللہ۔ مےٚ دوٚپمس، میانہِ خۄدایو، ییٚلہِ وۄنۍ قٲد خانٕچ یہِ زندگی گٔے، اکہِ دۄہ چھُنا مۄکلن وول یہِ قٲد خانہٕ۔ ییٚلہِ ییٚمہِ جسمہٕ منٛز روح کرِ پرواز، اگر ییٚتیُک کانٛہہ بنٛد آسہِ، پتہٕ گژھِ آزاد کُنہِ دۄہ، سُہ چھا خۄش تَمہِ دۄہ آسان؟ ییٚمہِ دۄہ آزاد سُہ گژھِ، نہ گژھِ ہا کِنہٕ نہ؟ تمام ہمسایہِ خۄش گژھن، نفر گوٚو آزاد۔ از گوٚو دوست گژھن خۄش، از گوٚو آزاد۔ رۄب دپان، میانہِ بندو، ژٕ چھُکھ مرنس تام قٲد۔ ییٚمہِ دۄہ چون روح گژھِ نا ییٚمہِ دُنیا منٛز جُدا، وۄنۍ چھے نہٕ ژےٚ شریعتٕچ پابندی۔ رۄبا وۄنۍ دوٚپُن، وۄنۍ گوکھ ژٕ آزاد۔ مےٚ دوٚپمس، میانہِ خۄدایو، وۄنۍ کیٛاہ وَنکھ ژٕ مرنٕکہِ وقتہٕ؟ دوٚپُن، اگر قٲد خانٕچ زندگی ٲسٕے گُزرٲمٕژ، اگر قٲد خانٕچ زندگی ٲسٕے گُزرٲمٕژ، اگر صُبحن سُلہِ وۄتھنٕچ زندگی ٲسٕے گُزرٲمٕژ، اگر یِمن چشمن حیہٕکہِ آبہٕ سۭتۍ غسل اوسُے کوٚرمُت، اگر زندگی تقویٰ تہٕ پرہیزگارانہٕ بنٲومٕژ ٲسٕے، تیٚلہِ یی میٲنۍ ملٲیِک ادبن تہٕ احترامن وننے، ارجعی الی ربک راضیۃ مرضیہ۔ اے بندا، رب چھی دپان، بہٕ چھُسے ژےٚ رٲضۍ، ژٕ وَن تم، ژٕ تہِ چھُکھا مےٚ رٲضۍ؟ ارجعی الی ربک راضیۃ مرضیہ فادخلی فی عبادی وادخلی جنتی۔ ربا وۄنۍ یۄس میانہِ بندٕ، تنہٕ کوٚرُتھ ژےٚ تہِ یہِ بہٕ فرماوان اوسُس، تنہٕ کوٚرُتھ ژےٚ تہِ یہِ بہٕ فرماوان اوسُس، وۄنۍ کرِ چون رب تہِ یہِ ژٕ فرماوکھ۔ میرے ساتھ تعلق تو جوڑ، میرے ساتھ زندگی کا پیمانہ تو جوڑ، میرے محبوب کے ساتھ رشتہ تو جوڑ۔ وَن کٔمۍ چیٖزن کوٚرنکھ ژٕ دوٗر پننِس ٹٲٹھِس نبیَس نِش؟ کُس چیٖز چھُے ژےٚ تہنٛدِ طریٖقہٕ نِش دوٗر تھاوان؟ زندگی گُزراو، اسہِ کیٛاہ کرِ دُنیا؟ اسہِ کیٛاہ کرن لوٗکھ؟ اسہِ کیٛاہ ونہِ؟ ارے مغرب آئے اور مسلمانوں کے ایمان کو ہڑپنے کی کوشش کرے۔ اگر جوان پننِسٕے ایمانس رٲچھ کرِ، ربن دوٚپ، علیکم انفسکم، ایمان والیو لُکن ہُنٛد چھُ سہلٕے، گۄڈٕ کٔرۍتو پننِسٕے ایمانس رٲچھ۔ یِہنٛدِ طریٖقہٕ مُطابق گُزراوکھ زندگی، ژٕ لبکھ کامیاب زندگی تہِ تہٕ کامران زندگی۔ ہاے، ہاے، ہاے۔ مگر اکھ کتھ کرٕ از گُزٲرِش۔ سید عالم، نور مجسم، محمد رسول اللہ۔ یِمن ہٕنٛز طرز چھو تۄہہِ پَیی، یِہُنٛد زندگی مُبارک اوس بڑٕ میوٗٹھ تہٕ مۄلُل۔ کیٛاہ اوس؟ وۄنۍ ؤنۍ مےٚ جوان عمر صٲب، مےٚ وَن تاز، سنت مُطابقے گٔے زندگی، کمہِ آیہِ گُزراو؟ مےٚ چھا تیٚلہِ زندگی پنٕنۍ برباد کرٕنۍ؟ بہٕ چھُس دپان، سنتہٕ مُطابق زندگی گُزراونہٕ چھنہٕ زندگی برباد گژھان، بلکہِ زندگی چھِ آباد گژھان۔ کٔمِس نفرس چھُ سکوٗن نمازِ بغٲر؟ ییٚمِس آو، تٔمِس آو نمازِ سۭتی۔ تَلہٕ حض سٲری ؤنِو، کٔمِس چھُ سکوٗن بدعملیو سۭتۍ؟ ییٚمِس آو سکوٗن، تٔمِس آو نیک اعمال ؤسِتھ۔ This is the categoric fact, universal fact. You have to adopt it. یہِ چھُ نبی صٲبُن طریٖقہٕ، اَمے سۭتۍ یی سکوٗن، اَمہِ بغٲر اگر خبر کیٛاہ کرکھ نا، کچھ نہیں ملنے، کچھ نہیں ملنے۔ مگر یا رسول اللہ صلی اللہ علیہ وسلم، ییٚتہِ حض چھِ واریاہ لۄکٕٹۍ جوان تہِ بِہِتھ، بُزرگ تہِ بِہِتھ۔ تَلہٕ حض یِمن وَن، چٲنۍ زندگی کَمہِ آیہِ ٲس؟ دوٚپُن، کیٛازِ؟ مےٚ دوٚپ، ییٚتہِ چھِنہ واریاہ تِم، واریاہ چھِ تِم، یِم دَپان حض، اَمہِ آیہِ ما چھِ زندگی گُزراوٕنۍ مُشکِل۔ اَمہِ طریٖقہٕ مُطابق ما چھِ زندگی گُزراوٕنۍ مُشکِل؟ دوٚپُن، اسلام چھُنہٕ سختین ہُنٛد دیٖن کینٛہہ۔ اسلام چھُ فطرتُک میوٗٹھ دیٖن، یُس کٲشِر پٲٹھۍ پٲنۍ پانے تَگہِ۔ تُہۍ چھِوا سمجھان میٲنۍ کتھ؟ اکھ گوٚو کُنہِ چیٖز خٲطرٕ محنت کرٕنۍ تہٕ پتہٕ یِنہِ سختی۔ اسلام چھُ پانے سہل، چھُ آسان، مگر پرابلم چھِ کرن وٲلۍ چھِنہٕ سیوٚد کینٛہہ۔ ہاں، مرحبا، کرن وٲلۍ چھِنہٕ سیوٚد۔ اب دیکھیے میرے آقا کا طرز زندگی۔ زٕ کنڈیشن۔ اکھ دۄہ چھُ مدنی تاجدار صلی اللہ تعالیٰ علیہ وسلم چھُ حجرے مبارکس منٛز، دروازس گوٚو ٹھوک۔ کون ہے؟ دوٚپُن، انا عائشہ۔ دوٚپُن، من عائشہ؟ کۄس عائشہ؟ دوٚپُن، بنت ابا بکر۔ دوٚپُن، من ابا بکر؟ دوٚپُن، زوجک، چٲنۍ خاندارِنۍ۔ من؟ امہِ پتہٕ کیٛاہ گوٚو اتھ حدیثس، تہِ ہٮ۪کہٕ نہٕ بہٕ تۄہہِ ییٚتھس ؤنِتھ کینٛہہ، یہِ چھُ اوٚتُے تام تۄہہِ بوزُن۔ من، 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 من۔ خاندارِنۍ، دپُن خاندارِنۍ، خاندار ژٕ کۄس چھکھ؟ تٔمِس کیٛاہ گژھِ دِلس؟ نہ، ؤنِو سٲری۔ پھُٹہِ سا دِل کِنہٕ نہ؟ سۄ لارے صدیق اکبرس، دوٚپنس، میانہِ بابہٕ، مےٚ چھُ ونان سُہ أنٛدرٕ، ژٕ کۄس چھکھ؟ دوٚپنس، اَدٕ ژٕ وَن تَس واپس، اور کُس ژاو میٲنِس کمرس منٛز؟ پتہٕ کیٛاہ گوٚو، تُکُن تہِ چھُنہٕ ونُن کینٛہہ، مگر مسلہٕ چھُ، مےٚ دوٚپمس، ٹاٹھۍ نبی، یہِ کیٛاہ؟ دوٚپُن، کر کیٛاہ؟ منٛزٕ منٛزٕ چھُس بہٕ تس کُن آسان تیوٗت گوٚمُت۔ تھدِ کر، تھدِ کر، سبحان اللہ۔ منٛزٕ منٛزٕ چھُس بہٕ تس کُن آسان تیوٗت گوٚمُت۔ پنٕنۍ چھَنہٕ، مےٚ چھَنہٕ پانٕچ پتہ آسان تہٕ خاندارنٮ۪ن ہٕنٛز چھَنہٕ کتھے۔ مےٚ اوس راتھ پنُن اکھ عزیز کران میسیج، دوٚپُن حض، أکۍ نفرن حض ووٚن، اہلِ سنتُک عقیدٕ چھُ، ییٚلہِ نبی صٲبن دُنیا منٛز رحلت کٔر، تمہِ وقتہٕ اوس تِمن کُل علمِ غٲب آمُت عطا کرنہٕ، مگر اگر تہِ پوٚز آسہِ ہا، حضور ہسا ٲسۍ بار بار دپان، نماز ما وٲژ، نماز ما وٲژ۔ تیٚلہِ کیٛازِ ٲسۍ تِم دپان، نماز ما وٲژ؟ مےٚ یُس کتھ تاونس چھُنکھ ژٕ لوگمُت أمۍ شیطانن تہِ۔ نہ، با خۄدا چھُ، تُہۍ وٕچھِو یہِ کیٛاہ سازان۔ سٲری کٔرِو سبحان اللہ۔ سُہ چھُ دپان، یہِ کیٛازِ اوس تیٚلہِ کران امہِ ساتہٕ نماز ما وٲژ، نماز ما وٲژ۔ مےٚ دوٚپُس، میانہِ عزیز، واریاہ کتھ چھِ تِم یِم مےٚ پاے چھِ آسان، واریاہ کتھ چھِ تِم یِم مےٚ پاے تہِ چھِ آسان، مگر توجہ چھُم نہٕ روزان کینٛہہ۔ صحیح چھا؟ علم چھُم آسان، مگر وقتس پٮ۪ٹھ چھُم نہٕ یاد پٮ۪وان کینٛہہ۔ دوٚپُن، اوا، مےٚ دوٚپُس، تٔمِس مطلب گوٚوا أمِس چھُنہٕ علمٕے؟ دوٚپُن، علم چھُس، مگر یاد چھُس نہٕ کینٛہہ۔ مےٚ دوٚپُس، موتٕکۍ ٲسۍ آثار، نبی سُنٛد روح اوس رۄبس کُن گوٚمُت راغب۔ دوٚپُن، پانٕچ نہٕ مےٚ پَیی، دُنیہٕچ نہٕ مےٚ پَیی، تہٕ وۄنۍ کتہِ روزِ مےٚ نٮ۪مازِ ہُنٛد وقت یاد؟ چونکہ حضوٗرن ٲس توجہات رۄبس کُن گٔمٕتۍ، تِم ٲسۍ بار بار دپان، نٮ۪ماز ما وٲژ؟ یعنی ییٚلہِ بہٕ توجہ الہی کُن تیوٗت گژھِ، یورٕ روزٮ۪م نٮ۪ماز پرنہٕ۔ ییٚتہِ چھُوا؟ اتھ چھُ یہِ معنی، ہُمۍ کوٚرُس پننہِ آیہِ معنی۔ مےٚ بوٗز، ژےٚ پوٗچھ نہٕ۔